پرتہ گژھن مشکل من گژھن بہرحال چھن میانہ کتھ گژھان مشکل ہے اوترہ ون مے کہ کٲشر پٹھ کٲشر قومس من چھ اکھ سُہ عادت لبن یوان سلامہ پتن چھ زیوٹ خیر پر پرتھان وارہن گو مشکل مے باسیو تم آسن تمے یم نہ مینگ لگ چھنا پتہ دون دوائی گنٹ تہ ونان بیٚیہِ چھُکھ ٹھیٖک تہٕ تِمن گوٚو مُشکِل ہے اتھ منٛز کیاہ حرج چھُ اگر تُہۍ وٕچھِو کٔشیٖرِ نٮ۪بر اگر سوٚن تہِ آسن بہٕ چھُس واریاہن سٹیٹن منٛز گوٚمُت تتہِ چھُ مےٚ دروٗسی دِتمٕتۍ الحمدُاللہ تتہِ اگر سوٚن تہِ آسن واریاہ معزز کانٛہہ پوسٹ آسہِ أمِس تھاوان چھِ برونٛٹھ کَنٮ۪تھ دَہہِ قٕسمٕکۍ چیٖز مگر تِم چھِنہٕ أمِس وَنان کینٛہہ ژٕ تُل پٮ۪ٹھ نہ أسۍ وَنان تُل تُل مےٚ نِدرِ چھے نہ بہٕ آسے باتھ روٗمَس منٛز بَژے کیٛاہ تھانۍ قبرِ منٛز ہُہ وَنان مےٚ چھِ میٛادَس دود أسۍ ٲسۍ مےٚ ما گژھِ ییٚتہِ تسلی تیٖتِس کالَس کِہیٖنۍ ییٚتہِ چھِ أسۍ اگر أسۍ رۄپیَس 200 خرچاوان چھِ أسۍ چھِ مٮ۪نٛگہٕ وَلان پٔژھِس نہ نہ کھیوٚن چھُ یہِ یا مےٚ چھُ شُگر نہ میٛانہِ موٗجوٗب چھُ یہِ کھیوٚن یعنی ژےٚ گژھِ ژٕ نَے دودٕے کٔترٕے مگر مےٚ گژھِ یہِ تسلی یہِ چھُ سون اَکھ یہِ فضوٗل اَکھ یہِ کَسٹَم اگرچہِ کُنہِ حَدَس تامَتھ چھُ ٹھیٖک اِنسانَس زارٕ پار کَرُن محبت وَرتاوُن مگر یُتھُے اِنسان حدٕ نٮ۪بر چھُ نیران اَتھ چھِ أسۍ وَنان غلو عربی پٲٹھۍ غلو یعنی زیادتی کَرٕنۍ ہُہ چھُ ہاوان قسمہٕ قۄران پَتہٕ چھُ اَتھ منٛز اِنسان گژھان گۄنہَن منٛز گیٖر وۄنۍ ؤنِو کہِ اَتھ کانٛہہ وَنہِ اَتھ منٛز کیاہ پَرواے چھُ پَرواے چھُ یہِ ییٚلہِ کٲنٛسہِ بہٕ اِنسانَس چھُس وَنان نہ حظ بہٕ نہ حظ چھُنہٕ وَیان کہِ بہٕ نہ حظ ہٮ۪کَے نہٕ کھٮ۪تھ بہٕ چھُس وَنان نہ حظ پھلٲنۍ چِدرِ پھِستٲنۍ چِدرِ کھٮ۪مَے نہٕ کینٛہہ چھُس وَنان بہٕ مانے نہٕ کِہیٖنۍ چھُس نَف کٔر بیٛاکھ ناٹہِ پھوٚل ترٛاوان أمۍ چھُ قسم ہومُت قسم ہاونہٕ باوجوٗد چھِ أمِس مجبوٗر کَران أمِس بِچارَس کھٮ۪نہٕ چٮ۪نہٕ خٲطرٕ وۄنۍ اگر اَسہِ تیوٗتاہ دیٖنی فہم آسہِ ہا ییٚمہِ وقتہٕ کانٛہہ شخص قسم آیہِ أمۍ پھٕٹرو قسم أمِس کیٛاہ چھُ کفارت یا چھُ أمِس 10 مِسکیٖنَن دیُن کھٮ۪ن نہ چھُ أمِس 3 دۄہَن روٗزمُت روزدَر چھا کانٛہہ کفارٕ دِوان گٔے نہ گۄناہگٲری تی وَنے مےٚ اوترٕ اگر کانٛہہ شخص کٲنٛسہِ سلام پَتَن خٲر پٲٹھۍ پرٛژھِ حضرت تُہۍ چھُو حظ بخیر و عافیت گَرٕ بار چھِ حظ ٹھیٖک یہِ چھُ کٲفی یہِ اٮ۪ٹٮ۪نڈٮ۪نٕس کَرنٕچ ضوٚرَتھ ٲس نہٕ کِہیٖنۍ تہِ نٮ۪سَسٔری یُتھُے سارنٕے کَران چھِ سٲری چھا ٹھیٖک تَمہِ پَتہٕ چھُس وَنان یہِ سورُے یِوان اہن حظ ٹھیٖک وٕچھ مٮ۪نٛگہٕ باسان اہن حظ ٹھیٖک شُکُر حظ خۄدایَس کُنَتھ اَمہِ پَتہٕ چھُس وَنان اَسہِ ٲسۍ سٲری بٮ۪مار پھلٲنِس اوس اِنفٮ۪کشَن پھلٲنِس اوس کیٛاہ تھانہِ تیٚلہِ کیٛاہ فٲیدٕ آو اوٚتَتھ تامَتھ خٲر پٲٹھۍ پرٛژھُن تہٕ یے مےٚ نے کہا تھا لوٚگ کو سَمجھ نہٕ آیے نہ حظ اَتھ منٛز کیٛاہ حرج چھُ